اِعتِجاج چھُ واریاہَن لوٗکَن واریاہ کینٛہہ بٲگراوان، مگر تِم چھِنہٕ زبر چیٖز پرٛاونہٕ باپتھ مُشکِل وَتہِ اَپور یَژھان گژھُن۔ یوٗسُف درٛاو کینٛژو خطرناک حالاتو منٛز اَپور، یِتھو خطرناک حالاتو منٛز گژھن وٲلۍ لوٗکو سۭتۍ چھُ بایبل بٔرِتھ۔ تٔمۍ سُنٛد چھُ بایو کُن چھُ غلام سٕنٛدۍ پٲٹھۍ۔ مٲلۍ ووٚن، "شاید آسہِ زنٛگلی جانور مورمُت۔" سُہ ہیٚکہِ ہے چُناو کٔرِتھ، تس ہیٚکہِ ہے کرٛیچھر بٔرِتھ۔ یوٗسفن کوٚر دۄبہٕ پٮ۪ٹھ شروٗع تہٕ مٲلِس تام ووت۔ آمیٖن۔ خۄداے سُنٛد یِہوٚے منصوٗبہٕ چھُ تُہنٛزِ زندگی خٲطرٕ۔ بہٕ چھَس زانان زِ تِم ورٲے ٲسۍ سٮ۪ٹھاہ مُشکِل کُنہِ جُرم ورٲے گُزارٕنۍ تِم 13 ؤری جلسس منٛز۔ سُہ اوس پاک یژھان بنُن، تٔمۍ اوس صحیح چُناو کوٚرمُت۔ یہِ چھُ مُشکِل، ییٚلہِ تُہۍ خۄداے سٕنٛز خدمت چھِو یژھان کرٕنۍ تہٕ تۄہہِ چھُو احساس زِ تُہۍ چھِو صحیح کٲم کرٕنۍ۔ شاید چھِو نہٕ تُہۍ کامہِ مُطٲبِق سمجھوتہٕ یژھان کرُن تہٕ تۄہہِ چھُ نوکری نِش اَتھٕ پٮ۪وان چھلُن۔ تَمہِ کِنۍ اَمیُک کیٛاہ مطلب چھُ؟ یعنی مےٚ سونٛچو صحیح کٲم کرنس مُتعلق تہٕ تَمہِ خٲطرٕ چھُ مےٚ سزا میلان۔ پکان گٔژھِو، پکان گٔژھِو، پکان گٔژھِو۔ خیالات تھٲیِو صحیح وَتہِ کُن، أسۍ تہِ تھٲیِو صحیح وَتہِ کُن، محبت سان پٔکِو تہٕ خۄداے دِیہِ تۄہہِ نوکری، یۄس نوکری اَتھٕ گٔے، تَمہِ کھۄتہٕ دۄگنہٕ زبر نوکری میلِوٕ تۄہہِ ہمیشہٕ۔ یا ہیٚکِو سمجھوتہٕ کٔرِتھ، سۄے نوکری ہیٚکِو بچٲوِتھ تہٕ پتہٕ وٕچھِو تۄہہِ نِش یہِ تہِ چھُ۔ پٔزۍ پٲٹھۍ تہِ نی یہِ سورُے شیطان۔ بہٕ چھَس تکلیف تُلان۔ بہٕ چھَس یہِ کران۔ ابراہیمس اوس نفیٖس موقعہٕ، مگر خۄدایَن ووٚنُس زِ اَمہِ موقعہٕ کِنۍ چھے مخالفت وٕچھِنۍ۔ ؤلِو جینسس 12 وٕچھو۔ أسۍ چھِ تُہنٛدِس منس سمجھاونٕچ کوٗشِش کران، خاص مقصد خٲطرٕ، یُتھ زن تُہُنٛد من تیار گژھِ تہٕ تتٮ۪تھ سۭتۍ روزِ۔ بہٕ چھَس نہٕ بۄن کُن ہیوٚر گژھان، بہٕ چھَس نہٕ بۄن کُن اَپور تران۔ میانہِ زندگی منٛز اوس تیُتھ وقت، ییٚلہِ نہٕ کِہیٖنۍ مےٚ محبت اوس کران کٕہٕنۍ۔ خۄدایَن دیُت مےٚ واپس۔ آمیٖن۔ بہٕ چھَس وٕچھان، یہِ چھِ میانہِ زندگی ہٕنٛز حٲران کرن واجٮ۪ن کتھ، یعنی کہِ مےٚ کوٗتاہ کُنٮ۪ر تہٕ ژھرٮ۪ر اوس باسان، مےٚ کوٗتاہ روحٲنی تکلیف اوس، تہٕ ییٚلہِ مےٚ خۄدایَس علاوٕ دِتھ تسلیٖم کوٚرُم پننہِ زندگی منٛز، مےٚ پیٚیہِ پنٕنۍ سٲری دوست ترٛاوٕنۍ۔ اَسہِ آو چرچ ترٛاونہٕ خٲطرٕ وننہٕ، کیٛازِکہِ بہٕ کران ٲسٕس، اکھ زنان ہیٚکہِ ہے نہٕ کٔرِتھ۔ مےٚ اوس نہٕ باضٲبطہٕ کانٛہہ تعلیٖم، ژٕ کیٛاہ چھَکھ پانَس سمجھان؟ بہٕ ٲسٕس بس سونٛچان، بہٕ ٲسٕس سونٛچان، بہٕ چھَس نہٕ سُہ خۄدایَن پٔزۍ پٲٹھۍ یہِ کرنہِ أنمٕژ۔ بہٕ درٛایَس نٮ۪بر رَژھ کھنٛڈ تلاش کرنہِ۔ مےٚ اوس صحیح کرنہٕ خٲطرٕ سوٗنٛچمُت تہٕ سورُے میوٗل مےٚ خراب، مگر وُنہِ تہِ چھُ یِہوٚے میون عظیٖم، عظیٖم گواہ۔ بہٕ چھَس وُنہِ تہِ، وُنہِ تہِ چھَس بہٕ ییٚتی۔ اگر نہٕ تُہۍ کِہیٖنۍ ؤنِو، مگر یہِ تہِ ؤنِو زِ بہٕ چھَس ییٚتی۔ تہٕ ییٚتی روز تہٕ یِنہٕ وٲلۍ دۄہَن منٛز تہِ روز ییٚتی، کیٛازِکہِ مےٚ شیطانَس شِکست، یوٚدوَے خۄداے کٲنٛسہِ تہِ دۄیہِ خٲر ہیٚکہِ دِتھ، سُہ ہیٚکہِ مےٚ تہِ دِتھ، سُہ ہیٚکہِ مےٚ تہِ ہمیشہِ دۄیہِ خٲر دِتھ۔ اگر سُہ کٲنٛسہِ دۄیہِ خٲر دِیہِ، بہٕ ہارناوَن شیطان، سُہ دِیہِ مےٚ دۄیہِ خٲر ہمیشہِ۔ جینسس 12:1، 2۔ یِہوہن ووٚن ابراہیمس خۄداے یہِ کینٛہہ تہِ اَسہِ وَنان چھُ، سُہ چھُ پرٛٮ۪تھ ساتہٕ آرام دِنہٕ وول آسان۔ پَنُن وطن، پَنٕنۍ جاے پٲدٲیِش تہٕ مول ترٛٲوِتھ نیر گَرٕ منٛز تہٕ گژھ مُلکَس منٛز یُس بہٕ ژےٚ ہاوَے پنٛنہِ مفاد خٲطرٕ۔ یہِ کُس طریٖقہٕ چھُ؟ گَرٕ بار ترٛٲوِتھ گژھُن، یار دوس ترٛٲوِتھ؟ پَنُن گَرٕ ترٛٲوِتھ، پَنٕنۍ دوست، تہٕ یہِ چھُکھ ژٕ وَنان ژٕ پَنٕنۍ بَچایہِ خٲطرٕ، تہٕ چھا پَتہ کیٛازِ؟ یوٚدوَے تۄہہِ تواریٖخ دۄہرٲوِو، یِمَن لوٗکَن سۭتۍ روزان اوس، تِم ٲسۍ بُت پرست۔ کُنہِ کُنہِ ساتہٕ چھُ خۄداے اَسہِ خراب اثرت نِش بچاوُن یژھان، تہٕ أسۍ چھِ سونٛچان زِ سُہ چھُ اَسہِ دُکھی یژھان کرُن۔ دراصل چھُ تَتھ منٛز اَسہِ پانَس فٲیدٕ آسان، مگر یہِ چھُنہٕ تیوٗت سہل آسان۔ سورُے کینٛہہ ترٛٲوِتھ چھُنہٕ معلوٗم کور کُن چھُ گژھُن۔ تُہۍ چھِو بوزان کُنہِ چیٖزٕ نِش دوٗر گژھنٕچ چھِنہٕ سہل کَتھ، ییٚلہِ زَن یہِ تہِ چھُنہٕ معلوٗم زِ کور کُن چھُ گژھُن۔ تہٕ تٔمۍ ووٚن تَس، ترٛٲوِتھ گژھ تہٕ وطنَس کُن یُس بہٕ ہاوَے، بہٕ ہاوَے ژےٚ تہٕ یہِ تہٕ توٚت گژھ۔ آمیٖن۔ یہِ کرن وٲلۍ چھِنہٕ زیادٕ لوٗکھ آسان۔ خۄدایَس اوس تس اِنسان ژھانٛڈان، یُس زن ابراہیمن بالکل قۭمتھ ہیٚکہِ ہے چُکٲوِتھ۔ پٔزۍ پٲٹھۍ، أسۍ سٲری چھِ دۄیہِ خٲر ہٮ۪تھ۔ سُہ بھروسہٕ کس اوس؟ ابراہیمس اوس پاک اِنسان ماننہٕ یِوان، کیازکہِ تٔمۍ کوٚر خۄدایَس سۭتۍ وننس پٮ۪ٹھ سٮ۪ٹھاہ یقیٖن۔ پنُن اعتماد تھوٚوُن تس پٮ۪ٹھ۔ گۄڈٕنِچ تٔمۍ ژینوٕنۍ ترٛٲو، نیر پننہِ بجایہِ خٲطرٕ، پنُن وطن، پنُن رشتہٕ دار، پنٕنۍ مٲلۍ سُنٛد گرٕ ترٛٲوِتھ گژھ مُلکس منٛز یُس سُہ ہاوِ ہے۔ پٔزۍ پٲٹھۍ آیات 2 چھِ، بہٕ تہِ بناوٕ ژٕ اکھ عظیٖم قوم تہٕ دِمہٕ دۄیہِ خٲر یُتھ ژٕ مالا مال گژھکھ تہٕ بہٕ بناوٕ چون ناو سٮ۪ٹھاہ بوٚڑ تہٕ غٲر معموٗلی تہٕ ژٕ بناوکھ دوٚیمٮ۪ن زٮ۪ن کِنۍ وول تہٕ یُتھ ژےٚ دۄیہِ خٲر دی۔ وا، وا، وا۔ کرنہٕ خٲطرٕ روز تیار، یہِ خۄداے یژھان چھُ۔ یہِ تہِ نیاز چھُ، سُہ کھٲرِو تہٕ زبر پھل خٲطرٕ وٕچھِو خۄدایَس کُن۔ تۄہہِ منٛز آسن کینٛہہ تِژھٕے حالژِ منٛز زِ تِمن پیٚیہِ ییٚمہِ پیغامٕچ ضروٗرت۔ تۄہہِ چھِ ضروٗرت سونٛچنٕچ تَمہِ رَتہِ پھلٕچ، یُس تُہنٛدِ خٲطرٕ چھُ تھاونہٕ آمُت، سُہ شاید تۄہہِ پگاہ میلن وول یا از۔ یا بنان چھُ دوٚیمہِ دۄہ میلوٕ یا برونٛٹھ کُن اکھ ؤری پتہٕ یا أزکہِ پٮ۪ٹھٕ 5 وٕہٕرۍ، مگر تۄہہِ پیٚیہِ پننہِ من بناوُن سُہ ییٚلہِ تہِ تۄہہِ میلوٕ۔ بہٕ روزٕ تَمہِ خٲطرٕ انتظارس منٛز تہٕ ترٛووُن کینٛہہ پٔزۍ پٲٹھۍ۔ بہٕ تُلہٕ نہٕ ووٚٹھ۔ میانہِ وصوٗلی سپٕز نہٕ أکِس رٲژ منٛز، اتھ لوٚگ سٮ۪ٹھاہ وقت۔ مگر وتہِ سپٕز مےٚ ترقی، مگر بہٕ چھَس تۄہہِ پزر ونُن یژھان زِ 5 ؤرین خۄدایَس سۭتۍ پکنہٕ پتہٕ بنیو مضبوٗط۔ مگر یِژھ کانٛہہ مضبوٗطی چھَنہٕ، مگر شک ورٲے چھَس بہٕ برٛونٛہمہِ کھۄتہٕ ٹھیٖک۔ پٔزۍ پٲٹھۍ چھَس ٹھیٖک۔ آز 5 ؤرِیو پتہٕ چھَنہٕ مےٚ کانٛہہ تہِ ترقی پرٛٲومٕژ تہٕ بہٕ چھَس زانان زِ کُنہِ ساتہٕ چھُ یِتھ پٲٹھۍ محسوٗس سپدان، یوٚتُے سانہِ زندگی منٛز کینٛہہ زیادٕ گڑبڑ آسہِ تہٕ اَسہِ آسہِ کانٛہہ کھُر ناو روحٲنی طور، تہٕ أسۍ چھِ سونٛچان، زانٛہہ کر یی اَسہِ منٛز بدلاو، کیٛاہ حالت بدلن زانٛہہ؟ مگر پزر چھُ یہِ زِ تِم چھِ بدلان، یوٚتام تۄہہِ بھروسہٕ چھُ، خۄداے چھُ کٲم کران تہٕ تۄہہِ میلہِ زبر پھل۔ بایبل چھُ ابراہیم 12ہس منٛز ونان، عیسیٰ ہن کٔر پنٕنۍ فکر، کرٛوٗسس سپُد دۄکھ، پٔزۍ پٲٹھۍ چھُ ونان، کرٛوٗسس سپُد دۄکھ، مگر تختس پٮ۪ٹھ بیوٗٹھ برداشت سان۔ بہٕ سمجھاوو تۄہہِ، ونو تۄہہِ کینٛہہ، پننِس تکلیفس منٛز تہِ تھٲوِن پنُن من تیار زِ بہٕ ترٛاوَن نہٕ، بہٕ ژلہٕ نہٕ۔ بہٕ ترٛاوٕ نہٕ، بہٕ ژلہٕ نہٕ، بہٕ کرٕ سورُے کینٛہہ برداشت۔ مےٚ کوٚر امہِ اپور ترُن، مےٚ چھِ شیطانس شکست دِنۍ، کیازکہِ دوٚیمہِ طرفہٕ چھُ مےٚ زبر پھل دِنہٕ وول۔ خۄداے چھُ زبر پھل دِنہٕ وول تہٕ سُہ ژھانٛڈون محنت سان أسۍ ہمیشہِ خۄداے۔ ؤلِو، آز چھَس بہٕ کینٛہہ پھۄلوٕنۍ وُتھ یژھان۔ سٮ۪ٹھاہ شخص چھِ۔ پٔکِو وۄنۍ، وۄنۍ چھَس بہٕ وَنان، سٮ۪ٹھاہ شخص چھِ محسوٗس کران زِ تِم چھِ ژوٗرِ۔ تُہۍ چھِو وَنان، تُہۍ چھِو ژوٗرِ، تُہۍ چھِو پٔزۍ پٲٹھۍ ژوٗرِ، تُہۍ چھِو صحیح کرنٕچ کوٗشِش کران، تُہۍ چھُنہٕ کانٛہہ تہِ وٕچھان، تُہۍ کُن چھُو نہٕ کانٛہہ تہِ غور کران، کانٛہہ چھُنہٕ تۄہہِ تعریٖف کران، سٲری کامہِ کرنہٕ مہ ترٛٲیِو۔ بایبل چھُ میتھیوٗس منٛز وَنان، أسۍ یہِ تہِ کینٛہہ خۄداے سٕنٛدِ خٲطرٕ خُفیہ طور کران چھِ، تَمیُک زبر پھل چھُ اَسہِ ننہِ پٲٹھۍ دِوان۔ تۄہہِ چھِ ضروٗرت پہچاننہِ ہٕنٛز۔ آز دِیِو خۄداے سٕنٛدۍ تعریٖف کرنہٕ لوٗکن ہٕنٛز پہچان حٲصِل کرنہٕ بجایہِ چھُ کھُلہٕ طریٖقہٕ عام پٲٹھۍ خۄدایَس پہچان ہٮ۪کان دِتھ، ہمیشہِ چھُ ہٮ۪کان دِتھ۔ آمیٖن۔ خۄدایَس برٛونٛہہ کنہِ گُزٲرِو صحیح زندگی، فقط کانٛہہ چھُ وٕچھان، تَمہِ کِنۍ مہ کٔرِو صحیح۔ پرٛٮ۪تھ ساتہٕ کٔرِو صحیح کٲم، تَمہِ یوت ساتہٕ مہ کٔرِو صحیح کٲم، ییٚلہِ تُہُنٛد باس کمرس منٛز آسہِ۔ دۄیہِ دۄہس انٹرنیٹس پٮ۪ٹھ گِنٛدُن تہٕ پانٛژن نفرن کال کرُن، تہٕ أسۍ کیٛازِ چھِ یِتھۍ بیوقوٗف؟ خۄداے چھُ پٔزۍ پٲٹھۍ وَنان، سُہ سورُے وٕچھان، سُہ چھُ سورُے وٕچھان، سورُے وٕچھان پرٛٮ۪تھ ساتہٕ، تَس چھُنہٕ مٔشِتھ کِہیٖنۍ گژھان۔ اَسہِ پَزِ خۄدایَس برٛونٛہہ کَنہِ کٲم کَرٕنۍ ہیٚچھِنۍ، کیٛازِکہِ أسۍ چھِ تَس لول بَران تہٕ اَسہِ پَزِ دۄہَے یہِ کَران روزُن۔ تہٕ ییٚلہِ أسۍ مَشان چھُ، غلطی چھِ کَران، تسلیٖم پَزِ کَرُن، خۄدایہِ پَزِ معٲفی منٛگٕنۍ پَزِ اَسہِ، تٔمِس پَزِ معٲفی منٛگٕنۍ، خطا تہٕ جُرمُک جذبہٕ ترٛاوٕنۍ تہٕ صحیح کٲم کَرٕنۍ۔ صحیح کٲم گژھِ کران روزُن۔ پطرس 3:9 ونان، خرٲبی بدلہٕ مہ کٔرِو خرٲبی، کیازکہِ تُہۍ چھِو دۄیہِ خٲر کہِ حقدار آسنہٕ بُلاونہٕ آمٕتۍ۔ اَمیُک مطلب گوٚو، یوٚدوَے تُہۍ کانٛہہ غلط ورتاو کٔرِو، توتہِ کٔرِو تُہۍ تس سۭتۍ جٲنی۔ خۄداے دی موضوع وقتہٕ پٮ۪ٹھ تۄہہِ تَمیُک زبر پھل۔ ہیلیلویا! یوٚدوَے تُہۍ کانٛہہ یوٚتُے تۄہہِ کانٛہہ زَکھ چھُ واتناوان تہٕ تُہۍ چھِو تُہُنٛد خٲطرٕ دُعا منٛگان تہٕ کانہ پھوٗسی کٔرِو نہٕ۔ تَس سٕنٛدِ خٲطرٕ کوٗتاہ مُشکِل گژھِ، کانٛہہ چھُ تۄہہِ پریشان کران۔ سٮ۪ٹھاہ مُشکِل چھُ یہِ پٔزۍ پٲٹھۍ۔ خاص کر ییٚلہِ تُہۍ بوزان چھِو زِ بیٛاکھ کانٛہہ چھُ تِمن عظیٖم شخصیت آسنہٕ کِنۍ عزت بخشان، تُہۍ چھِو جسمٲنی پریشان مُتعلق کتھ کران۔ تۄہہِ چھُ معلوٗم زِ تِمو کیٛاہ چھُ مےٚ سۭتۍ کوٚرمُت، تَمہِ سۭتۍ چھُ تۄہہِ دۄیہِ خٲر گژھان۔ أسۍ چھِ خۄداے سٕنٛدِ زبر پھل خٲطرٕ جسمٲنی طور باپارُک لطف تُلان۔ زٲرۍ مہٕ بٔنِو پٔزۍ پٲٹھۍ۔ زٲرۍ مہٕ بٔنِو، پونٛسہٕ لگاوَن وٲلۍ بٔنِو۔ لگٲیِو پونٛسہٕ، تُہۍ ؤنِو زِ کٔمِس مُتعلق چھکھ کتھ کران۔ واریاہ لوٗکھ چھِ غلط چُناو کران، یدی وۄمید سان تِمن سپدِ حٲصِل۔ یہِ صحیح چھُ، پونٛسہٕ لگاوَن وول چھُ تہِ کران، یوٚدوَے سٮ۪ٹھاہ کالس ٹھیٖک آسہِ کوٚرمُت۔ تہٕ تۄہہِ میلہِ ٹھیٖک فٲصلہٕ تَمی سۭتۍ۔ تۄہہِ منٛز کۭتیاہن چھُ رژھ کھنٛڈ خراب صحت؟ اگر تُہۍ صحیح کٲم کٔرِو، تۄہہِ میلہِ صحیح نتیٖجہٕ تَمیُک ہمیشہٕ۔ تۄہہِ منٛز کوٗتاہ چھُ خراب صحت؟ کۭتیاہن؟ سورُے اجتہام کمالُک چھُ۔ خٲر، تۄہہِ پتہ چھا زِ تۄہہِ کِتھ پٲٹھۍ چھُ ٹھیٖک پٲٹھۍ انتظار کرُن؟ کیازِکہِ تۄہہِ پیٚیہِ منٛز واریاہ وقت خٲطرٕ ہمیشہٕ رُکُن۔ تہٕ تَمہِ علاوٕ کِہیٖنۍ، ییٚمہِ خٲطرٕ تُہۍ رُکِو، تہِ سپدِ سُہ یی، تُہۍ گٔژھِو یہِ وٕچھِتھ کینٛژس کالس خۄش تہٕ اُفقس پٮ۪ٹھ آسہِ ضروٗر کانٛہہ نوٚو چیٖز تہٕ تُہۍ رُکِو فوراً۔ پزر چھُ، یہِ چھُ پزر۔ تہٕ تۄہہِ چھُ ہیٚچھُن زِ رُکُن کِتھ پٲٹھۍ چھُ۔ کِتھ پٲٹھۍ چھُ لُطف تُلُن ییٚتٮ۪تھ تہِ چھِ بہٕ ییٚتٮ۪تھ گژھُن چھُ۔ او، ہیلیلویا۔ ییٚتٮ۪تھ چھِ ضروٗرت ٲس، تَتٮ۪ن چھَس نہٕ بہٕ، مگر شُکر خۄداے سُنٛد، بہٕ چھَس نہٕ تَتٮ۪تھ، ییٚتٮ۪تھ بہٕ ٲسٕس، بہٕ چھَس لُطف یَژھان تُلُن۔ آ، بہٕ چھَس ییٚتٮ۪تھ آرام سان جایس۔ کوٗتاہ مُشکِل چھِ یِتھ پٲٹھۍ زِندگی گُزارٕنۍ۔ زانان چھَس یَژھان زِ کَمہِ قٕسمٕچ کٲم چھِ دِنۍ، یہِ سورُے چھُ سٮ۪ٹھاہ خۄش کران تہٕ از روتلہِ چھِ تۄہہِ یہِ چیر لیڈر، بہٕ زانُن یَژھان چھَس اَتھ کوٗتاہ وقت لوٚگ تہٕ کوٗت قۭمَتھ پیوٚو دیُن۔ بہٕ وَنہٕ یوٗت قۭمَتھ تۄہہِ دِنُک سونٛچان چھِو، تَمہِ کھۄتہٕ زیادٕ قۭمَتھ چھُ اَتھ، یہِ زیادٕ کالَس ژَلَن وول چھُ۔ تہٕ تۄہہِ چھِو کھڑا روٗزِتھ سونٛچان تہٕ اَمہِ سۭتۍ کوٗتاہ زبردست نۄقصان گژھِ، تُہۍ ہیٚکِو نہٕ انداز تہِ لگٲوِتھ اَمیُک۔ پٔزۍ پٲٹھۍ ہیٚکِو نہٕ۔ تُہۍ ؤنِو، ٹھیٖک چھُ، مگر چھکرس گژھِ یہِ اَتھ لایق زِ تۄہہِ میلہِ اَمیُک زبر پھل تہٕ تۄہہِ میلہِ نجات تہٕ تُہۍ دِیِو جان پھل۔ تُہۍ کٔرِو پانس پٮ۪ٹھ فخر زِ تۄہہِ ترٛووٕ نہٕ، تُہۍ روٗدِو ڈٔٹِتھ قۭمتھ ادا کرنہٕ خٲطرٕ تیٲری منٛز، قۭمتھ ادا کرنٕچ تیٲری منٛز روٗزِو تُہۍ۔ تُہۍ روٗزِو اَمہِ خٲطرٕ تیار۔ پٔزۍ پٲٹھۍ روٗزِو اَمہِ خٲطرٕ تیار ادا کرنس۔ مگر بایبلس منٛز چھُ یوٗت کم وقت، ییٚلہِ پولُس چھُ ونان، "بہٕ چھُس تۄہہِ گُزٲرِش کران"، تہٕ تہِ چھُ از میٲنِس روحس منٛز یِوان، "بہٕ چھَس تۄہہِ گُزٲرِش کران۔" بہٕ چھَس زانان زِ کس مُتعلق چھَس کتھ کران۔ مےٚ کوٚر سفر طے دویمن لچھِ بدٮ۪ن تہٕ کروڑ بدٮ۪ن لوٗکن ہٕنٛدۍ پٲٹھۍ نہ، یِم زن نفسیٲتی تراوان چھِ۔ تۄہہِ ییٚتہِ پٮ۪ٹھ ٲیوٕ، تُہۍ ہیٚکِو نہٕ واپس توٚتُے بیٚیہِ گٔژھِتھ۔ تۄہہِ چھُ خۄداے سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ کینٛہہ کرُن تہِ کرنہٕ خٲطرٕ۔ تُہۍ ہیٚکِو نہٕ قۭمتھ دِتھ خۄدایَس نِش واریاہ کینٛہہ پراونہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ۔ اَسہِ گژھِ سورُے کینٛہہ سہل آسُن، مگر خۄداے چھُنہٕ سورُے کینٛہہ سانہِ خٲطرٕ سہل بناوان۔ دراصل چھُ خۄداے مُشکِل چیٖزن آسان بناوان، یوٚدوَے أسۍ تس پٮ۪ٹھ بھروسہٕ کرو۔ یوٚدوَے تُہۍ کھڑا گٔژھِتھ دۄہے اوٚڑ اوٚڑ گھنٹہٕ خۄدایَس سۭتۍ گُزٲرِو، تۄہہِ گژھِوٕ حٲرتس زِ دۄہے کِتھ پٲٹھۍ نیرِ تۄہہِ، مگر نہ۔ أسۍ چھِ سٮ۪ٹھاہ جلدی منٛز، أسۍ چھِ سٲری کامہِ کرنہِ یِم أسۍ سونٛچان چھِ زِ أسۍ ہٮ۪کو کٔرِتھ۔ أسۍ سونٛچان زِ کامہِ پٮ۪ٹھ چھُ وقتس پٮ۪ٹھ چھُ اَسہِ واتُن تہٕ دوستن سۭتۍ چھِ اَسہِ کانافوٗسی کرٕنۍ۔ پٔزۍ پٲٹھۍ خۄدایَس پرٛٮ۪تھ دۄہ اوٚڑ گھنٹہٕ یہِ گژھِ پٔزۍ پٲٹھۍ 45 مِنٹ، 1 گھنٹہٕ، پتہٕ تۄہہِ 2 گھنٹن ہٕنٛز ضروٗرت، تۄہہِ باسہِ نہٕ یہِ بور ہیوٗ۔ وۄنۍ پٔزۍ پٲٹھۍ تھٲیِو پنٕنِس دٮ۪ماغس پٮ۪ٹھ یہِ۔ وۄنۍ کرو أسۍ کتھ اکہِ خاص دگہِ ہٕنٛز، یۄس اسہِ دبٲوِتھ چھِ پٮ۪وان تھاوٕنۍ۔ امیُک فہرست چھُ سٮ۪ٹھاہ زیوٗٹھ۔ مگر کینٛژن چیٖزن مُتعلق یژھٕ ونُن۔ نکار کرن کِس تکلیفس مُتعلق کیٛاہ چھِو تُہۍ سونٛچان؟ کیٛاہ تۄہہِ منٛز چھا کٲنٛسہِ زانٛہہ کالہِ نکار کوٚرمُت تہٕ یاد چھُو پٮ۪وان زِ کوٗتاہ تکلیف چھُ واتناوان؟ مگر رٕژ شے چھِ یہِ زِ خۄداے چھُنہٕ زانٛہہ تہِ نکار کران۔ تِمن سارنٕے یِمن پٮ۪ٹھ بھروسہٕ چھُ، چھُس نہٕ رکھ ہاران سُہ، یِم تس کُن رجوع چھِ کران۔ سُہ چھُ تِمن تسلیٖم کران۔ شروٗعس کِنۍ اوس نہٕ مےٚ نکار کرُن کٲنٛسہِ کران۔ میون استحصال سپُد۔ مےٚ سۭتۍ سپُد بڑٕ ورتاو خراب، ییٚلہِ بہٕ لۄکچارس ٲسٕس۔ امہِ کِنۍ اوس مےٚ سٮ۪ٹھاہ زہریٖلہٕ ٲسٕس تہٕ الگ ہیوٗ محسوٗس سپدان، تہٕ مےٚ اوس نہٕ کانٛہہ تہِ دوست۔ تہٕ دراصل سکوٗلس منٛز، گرس منٛز تہِ کینٛہہ چلان اوس، یہِ اوس میانہِ کِنۍ کُنہِ۔ اَوٕ کِنۍ ٲسٕس سکوٗلس منٛز تہِ کُنی تہٕ نکارُک اوسُم محسوٗس گژھان۔ میون مول اوس نہٕ مےٚ زانٛہہ تہِ گیم گِنٛدنہٕ دِوان تہٕ نہ اوسُم کُنہِ تہِ پارٹی منٛز گژھُن دِوان۔ برتھ ڈے پارٹی منٛز تہِ ٲسٕس نہٕ گٔژھِتھ ہٮ۪کان۔ سُہ اوس سٮ۪ٹھاہ کمیٖن۔ مےٚ اوس نہٕ کِہیٖنۍ کرنہٕ دِوان۔ تۄہہِ منٛز کۭتیاہن چھُ استحصال سپُدمُت؟ نفسیٲتی، جسمٲنی، نسوٲنی یا جذبٲتی طور چھُ سپُدمُت؟ ییٚتہِ چھِ سٮ۪ٹھاہ لوٗکھ تہٕ شیطان چھُ یژھان زِ تُہۍ روٗزِو پرٛٮ۪تھ ساتہٕ یِتھ پٲٹھۍ پھُٹمٕتۍ ہِوۍ۔ تنازن منٛز روٗزِو، زانٛہہ تہِ مہ بٔنِو زبر رِشتہٕ۔ پننٮ۪ن جذباتن سۭتۍ روٗزِو۔ مگر عیسیٰ چھُ ونان، بہٕ چھُس آمُت تۄہہِ زندگی دِنہٕ خٲطرٕ، یُس زن تُہۍ زندگی ہُنٛد لُطف تُلِو۔ بہٕ چھُس تۄہہِ سوٗرٕ بدلہٕ خوٗبصوٗرتی دِوان۔ بہٕ چھُس دِوان ڈبل فار ٹربل۔ بہٕ چھُس انصاف دیُناونہِ آمُت، تُہنٛز زندگی انصاف دِنہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ چھُسو دِنہٕ۔ بہٕ چھَس تۄہہِ کینٛہہ ونُن یژھان کینٛژن دباونہٕ آمٕتۍ حصن مُتعلق۔ تُہۍ ہیٚکِو جُکِتھ کرٛیژھر لدنہٕ سۭتۍ بِہِتھ۔ یا ؤنِتھ ہیٚکِو زِ پتھ کال چھُ مےٚ دبوومُت، تُہۍ چھِو زانان۔ زانٛہہ عیسیٰ ہن ٲسۍ مُریٖد نٮ۪بر سوٗزمٕتۍ تہٕ یہِ چھُ لیٖکھِتھ میتھیوس 10 تہٕ لوٗکا 10 منٛز۔ تٔمۍ ٲسۍ مُریٖد دوٚیمٮ۪ن سوٗزمٕتۍ، بٮ۪مار کِنۍ ٹھیٖک کرنہٕ خٲطرٕ، شیطان نٮ۪بر کڑنہٕ خٲطرٕ، رٕژ شیٚچھ بوزناونہٕ خٲطرٕ تہٕ شہرس منٛز۔ تہٕ تٔمۍ ووٚن، تِتھِس شہرس منٛز گٔژھِو، گرٕ ژھٲنٛڈِو تہٕ ؤنِو، سکوٗن ٲسِن تۄہہِ سۭتۍ، یوٚدوَے گٔٹۍ لوٗکھ قٲبِل آسن تہٕ تُہنٛدۍ رٕژر واتہِ تِمن تام، یوٚدوَے تِم قٲبِل آسن نہٕ، تہٕ چون رٕژر واتہِ واپس۔ تہٕ ژٕ تتہِ نَسٕے شاید بوٗز تٔمۍ شہرس منٛز۔ تہٕ یوٚدوَے ژےٚ کانٛہہ تسلیٖم کرِ نہٕ تمہِ شہرٕ منٛز نیران نیران، مےٚ چھُ یہِ سٮ۪ٹھاہ پسنٛد۔ کیٛازِکہِ بنان چھُ زِ 10 لوٗکن ٲسوٕ نہٕ تُہۍ پسنٛد، مگر نٮ۪بر چھُ سورُے دُنیا بٔرِتھ یِمن خۄدایَن تۄہہِ ہیوٗ بناوُن چھُ یژھان۔ تۄہہِ بوٗزوٕ مےٚ کیٛاہ ووٚنمُت تۄہہِ؟ میانہِ زندگی منٛز اوس اکھ وقت یُس نہٕ مےٚ کانٛہہ یژھان اوس، کانٛہہ تہِ نہٕ۔ بہٕ ٲسٕس حقیٖقتاً تعریٖف کران زِ تۄہہِ سارنٕے چھُ میون محبت۔ بہٕ چھَس زانان زِ یہِ چھُ میانہِ زندگی منٛز خۄداے سُنٛد رُت پھل۔ بوٗزِو، اکھ وقت اوس سُہ تہِ، ییٚلہِ بہٕ سخت دُکھی ٲسٕس۔ مےٚ چھُ یاد، اَکہِ دۄہ ٲسٕس بہٕ آفسَس منٛز زٔمیٖنی پٮ۪ٹھ پٮ۪تھ۔ تہٕ مےٚ ٲس تھپھ کٔرمٕژ ٹیبل چہِ زنٛگہِ، یُتھ نہٕ بہٕ خۄدایَس نِش دوٗر گژھٕ ہا۔ جسمٲنی طور ٲسٕس بہٕ کٲفی دُکھی سپٕزمٕژ، پوٗرٕ پٲٹھۍ دبیمٕژ، مگر توتہِ یہِ خۄداے یژھان اوس، تہِ روٗزٕس کران۔ اکھ چیٖز اوس میانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل، سُہ گوٚو ڈیوَس کُن نرم روزُن، کیٛازِکہِ بہٕ ٲسٕس نہٕ یژھان زِ سُہ روزِ مےٚ أنٛدۍ پٔکۍ تہٕ کینٛہہ کرنہٕ خٲطرٕ ونٮ۪م، کیٛازِکہِ یُس تہِ کانٛہہ اِنسان توٚتام مےٚ زونمُت اوس، تٔمۍ اوس میون استحصال کوٚرمُت۔ مگر خۄداے اوس الگٕے سونٛچان۔ سُہ یہِ وٕچھان اوس، بہٕ ٲسٕس تہِ کرُن یژھان، مگر میون جسم اوس کرٛکھ دِنۍ نکاران۔ زن اوس مےٚ منٛز آواز گژھان، "مٔشراو، بہٕ چھُس ییٚتٮ۪ن نٮ۪بر تہٕ فرشس پٮ۪ٹھ پٮ۪تھ پیٚو یاد۔ تہٕ ٹیبل چٮ۪ن زنٛگن تھپھ کٔرِتھ، مدد کر خۄداے، مدد کر خۄداے، مدد کر خۄداے، مےٚ کر مدد، مےٚ کر مدد، مےٚ کر مدد، خۄداے، مےٚ کر مدد۔" یُتھ نہٕ ژلہٕ، اَوٕ کِنۍ کٔر مےٚ مدد۔ ییٚتٮ۪تھ کھڑا روٗزِتھ تۄہہِ وننہٕ وِزِ چھَس بہٕ نہٕ زانٛہہ کٔژ گژھان، بہٕ کتٮ۪ن ٲسٕس تہٕ کۄن وٲژٕس۔ یہِ کوٗتاہ سہل اوس، دۄہ أکہِ ٲسٕس بہٕ دُعایہِ منٛز کھڑا۔ کٔمۍ تام دُعا کرن وٲلۍ مٔنٛزۍ میانہِ خٲطرٕ دُعا۔ خۄداے سُنٛد بجر۔ تٔمۍ ووٚن مےٚ، خۄداے سُنٛد بجر چھُ، زن اوس بجر۔ نہ، کٔمۍ سُنٛد، مےٚ چھُنہٕ پتہ۔ تُہۍ کِتھ پٲٹھۍ وَنو، کُنہِ ساتہٕ تہِ تیُتھ خراب وقت آسان۔ مگر بہٕ چھَس ییٚتہِ نَسٕے وَننہٕ خٲطرٕ زِ سٮ۪ٹھاہ قۭمتی اوس سُہ۔ ساروی کھۄتہٕ کھوژوٕنۍ کَتھ ٲس یہِ میٛانہِ خٲطرٕ زِ بہٕ چھَس وُنہِ تہِ تَتہِ پٮ۪ٹھ، ییٚتٮ۪تھ بہٕ روزان ٲسٕس۔ یا خۄداے، مےٚ ہاو تہٕ وَتھ ہمیشہٕ خٲطرٕ لُطُف تُلنہٕ باپتھ زِ بہٕ چھَس آزٲدی۔ تُہۍ چھِو بوزان؟ ییٚلہِ کانٛہہ مےٚ دُکھی کران چھُ، سُہ گوٚژھ کرنٕچ ضروٗرت، یہِ چھَنہٕ آزٲدی۔ یوٚدوَے کانٛہہ مےٚ پسنٛد کرنہِ، بہٕ چھَسن سُہ مٔشراوان، مےٚ چھُ صرف محسوٗس سپدان زبر موقعہٕ اَتھٕ گاو، تُہۍ ؤنِو زِ یہِ چھَنہٕ گھمنڈٕچ کَتھ، نہ، مسیحس منٛز کۄس چھَس بہٕ، مےٚ چھُ معلوٗم، مگر حقیٖقتاً چھَنہٕ۔ حقیٖقتاً چھَنہٕ سارنٕے منٛز 10% لوٗکھ تہِ یَژھان تۄہہِ، تہٕ یوٚدوَے 10%ن منٛز تۄہہِ تہِ چھِو تیٚلہِ۔ بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ کٔرِتھ۔ تہٕ تۄہہِ چھُ پتہ زِ عیسیٰ ہن ووٚن مُریٖدن، یوٚدوَے تُہۍ تِم نکار چھِو کران، تہٕ تیٚلہِ چھِو تِم نکار کران، تہٕ ییٚمۍ سوٗزنَس بہٕ، تس تہِ چھِو تیٚلہِ نکار کران۔ مطلب زِ یوٚدوَے تۄہہِ صحیح طریٖقہٕ زُوان چھِو، تہٕ تۄہہِ چھُ کٲنٛسہِ ہُنٛد زبردست بنُن، تہٕ سُہ چھُ تۄہہِ نکار کران، تہٕ سُہ چھُ دراصل تۄہہِ منٛز آسن وٲلِس خۄدایس نکار کران ہمیشہٕ۔ ییٚلہِ مےٚ چرچ ترٛاونہٕ خٲطرٕ آیو وننہٕ، کیٛازِکہِ بہٕ ٲسٕس خۄداے سٕنٛز سیوا یژھان کرٕنۍ، تَمہِ سۭتۍ سپُد مےٚ تکلیٖف، مگر تۄہہِ چھا پتہ، مگر مےٚ چھُ باسان خۄداے آسہِ ہے زیادٕ بُرٕ لوٚگمُت میانہِ کھۄتہٕ تہِ زِ وٕچھِتھ زِ کینٛہہ مسیحی ٲسۍ یُتھ ورتاو کٲنٛسہِ سۭتۍ اَوٕ کِنۍ کوٚرُکھ زِ تِمن چھَنہٕ خۄدایَس وَنہِ ہے۔ ٲسۍ ہے تَتہِ پٮ۪ٹھ پکان، کُس ساتھ یُس ورتاو کرِ ہے دوٚیمٮ۪ن سۭتۍ کران چھُ۔ سُہ چھُ خطرناک آسان۔ خۄر خۄداے کیٛازِ چھُ یہِ سپدن دِوان؟ سُہ چھُ یہِ ہیٚکہِ کٔرِتھ کِنہٕ نہ؟ تُہۍ چھِو زانان زِ عیسیٰ چھُ پیٚو نکارُک تجرُبہٕ کرُن۔ تس دیُت دھوکہٕ۔ تس مُتعلق ووٚنُکھ لوٗکن اپُز، مگر تس ٲس نظر زبر پھلس پٮ۪ٹھ۔ یہِ سورُے اوس شیطان سُنٛد کرتوت۔ خۄداین یہِ تہِ اسہِ کرنہٕ خٲطرٕ بُلٲومٕتۍ چھِن، تہِ کرنہٕ خٲطرٕ شیطان اسہِ رُکاوان۔ تۄہہِ منٛز کوٚرا اسہِ محسوٗس زِ شیطان چھُ تۄہہِ رُکاوان تہِ کرنہٕ نِش، ییٚمہِ خٲطرٕ أسۍ خۄداین بُلٲومٕتۍ چھِ؟ آز چھا کٲنٛسہِ سۭتۍ مدد میلان؟ اَکہِ مِنٹہِ خٲطرٕ کرو کتھ ترٛٲوِتھ ژھٕننس مُتعلق۔ تۄہہِ ٲسنو میانہِ واریاہ کتھٕ معلوٗم، مگر کینٛہہ کتھٕ چھنہٕ تۄہہِ معلوٗم۔ بہٕ ٲسٕس 18 ؤرِش، ییٚلہِ مےٚ خانٛدر کوٚرُکھ۔ سُہ اوس گۄڈٕنیُک اِنسان، ییٚمۍ مےٚ پاننٲونس، کیٛازِکہِ میٲنِس مٲلۍ سٕنٛدِ کرتوٗت کِنۍ اوس مےٚ باسان زِ پانناوِ نہٕ کانٛہہ۔ خوفزدٕ سپدِتھ چھُ اِنسان کینٛہہ تہِ ہٮ۪کان کٔرِتھ۔ یَس سۭتۍ مےٚ خانٛدر کوٚر، سُہ اوس 19 وُہُر۔ تہٕ مےٚ اوس نہٕ کِہیٖنۍ ہوش، تَس اوس میٛانہِ کھۄتہٕ تہِ کم تہٕ کَژِ لَٹہِ یہِ اَتھ منٛز سپدان چھُ، تہِ روٗد مےٚ سۭتۍ تہِ سپدان، ییٚلہِ اَکھ دُکھی شخص دوٚیمِس دُکھی شخصَس سۭتۍ خانٛدر کَرِ، تہٕ سُہ چھُ دُکھی سپدان، تہٕ پَتہٕ چھِ دۄشوَے اَکھ أکِس دُکھی کران۔ سُہ اوس جان ژوٗرِ ہن کران، اَپٲرۍ چَک اوس لیکھان۔ یہِ تہِ پیٚیہِ ہے، سُہ اوس ژوٗرِ نِوان۔ سُہ اوس مےٚ وَنان، سُہ چھُ مےٚ محبت کران۔ یہِ سورُے تماشہٕ اوس نہٕ اصلی ورتاو۔ اَکہِ رٲژ گٔیَس بہٕ ہُشار تہٕ سُہ اوس میانہِ اوٚنٛگجہِ منٛز میانہِ کھۄرچہِ واجہِ ژوٗرِ نِوان۔ تہٕ ییٚلہِ مےٚ خانٛدر سپُد، سُہ اوس کارٕ کٕنان، کٔمۍ تام ووٚن تس کار چلاونہٕ خٲطرٕ۔ سُہ تہٕ تسُنٛد اکھ دوست اوس کینٛہہ کارٕ نیو میکسیکو نِنہِ یژھان۔ تتہِ ٲسۍ تِمن ڈیلرشپ تہٕ تٔمۍ نیٖنس بہٕ نیو میکسیکو۔ تتہِ ٲسۍ أسۍ 30 دۄہن تہٕ پتہٕ گوٚو سُہ غٲب، میانہِ کُنی زٔنۍ میکسیکوس منٛز ترٲوِتھ۔ البرک نیو میکسیکوس منٛز۔ بہٕ گٔیَس واپس توٗرۍ پٲغام دِنہٕ خٲطرٕ حُکُم مُطٲبِق تہٕ یہِ وننہِ زِ بہٕ آیَس وُنۍ۔ بہٕ ٲسٕس کُنی زٔنۍ ہوٹلَس منٛز، گَرٕ گژھنہٕ خٲطرٕ ٲسِم نہٕ پونٛسہٕ تہٕ یہِ کینٛہہ مےٚ اوس، تہِ اوسُم ترٛوومُت پیوٚمُت تہٕ سینٹ لوئسَس منٛز پیٚیَم کٔمِس تام نِش $75 وۄزُم ہیٚنۍ۔ بہٕ ٲسٕس 18 ؤرِش تَمہِ ساتہٕ، ہمیشہِ یِوان، تَس نِش واپس یِوان، مطلب۔ مےٚ دیٖزِ معٲفی ژٕ، بہٕ چھُس بَڑٕ شرمندٕ، مےٚ چھُ ژےٚ سۭتۍ محبت۔ تہٕ بہٕ ٲسٕس یی کران، سُہ اوس بیٚیہِ تی کران، مےٚ چھُنہٕ سمجھ یِوان۔ بہٕ کِتھ پٲٹھۍ وَنہٕ تۄہہِ، بہٕ ٲسٕس کامہِ پٮ۪ٹھ گَرٕ یِوان تہٕ سُہ اوس تَتہِ آسان تہٕ پَتہٕ اوس نہٕ دۄن ترٛٮ۪ن رٲژَن نظرِ گژھان، پَتہٕ اوس سُہ یِوان وَنان، "سوری، بہٕ چھُسے ژےٚ سۭتۍ محبت کران، تُہۍ ؤنِو زِ ژےٚ کیٛازِ ٲسٕکھ یِژھ بیوقوٗف؟" کیٛازِکہِ بہٕ ٲسٕس کُنی زٔنۍ تہٕ مےٚ اوس باسان زِ مےٚ چھُنہٕ کٕہٕنۍ یَژھان، مےٚ چھُنہٕ کٲنٛسہِ تہِ زانٛہہ محبت کوٚرمُت، تَمہِ کِنۍ اوسُس بہٕ لاچار۔ پریشان کرن وول مہابھارت تہِ بہتر باسان۔ بالکل ٲسٕس نہٕ آسان کھوٚت۔ تہٕ بہٕ گٔیَس الکوٗلن تہٕ اجلاسَس خٲطرٕ۔ ہیلیلویا، آمیٖن۔ شیطان، ژٕ آسکھ میانہِ واپسی پٮ۪ٹھ حٲران گوٚمُت۔ مگر بہٕ چھَس بیٚیِس حالژِ منٛز گۄڈٕنِکہِ کھۄتہٕ۔ وۄنۍ چھَس نہٕ بہٕ زانٛہہ تہِ موٹلہٕ کِس کمرس منٛز ودان، وۄنۍ تہِ زانٛہہ تہِ چھَس نہٕ ودان۔ ؤلِو، تُہۍ مہٕ ہٲرِو ہٮ۪مت تہٕ نہ مہٕ پھٔسِو شیطان سٕنٛدِس ترٛٲومِس کھٲرِتھ نایہِ منٛز۔ تُہۍ ؤنِو، بہٕ روزٕ ڈٔٹِتھ تہٕ برٛونٛہہ کُن تہِ روزٕ ڈٔٹِتھ۔ مےٚ اَپور ترُن خۄدایَس نِش میون زبر پھل۔ پٔزۍ پٲٹھۍ میلہِ مےٚ گُزر، مےٚ میلہِ ٹرٛبلہٕ کِنۍ، مےٚ میلہِ ڈبل۔ مےٚ میلہِ ٹرٛبلہٕ نِش ڈبل ہمیشہٕ۔ آمیٖن۔ مےٚ نِش چھِ پزی جان خبر، تُہُنٛد احساس چھُنہٕ تُہنٛدِس مستقبلس حوالہٕ کرُن۔ خۄدا چھُ تُہنٛدِ خٲطرٕ اکھ زبر منصوٗبہٕ تہٕ زبر پھل تیار، تہٕ تس منٛگِو مدد یُس تُہنٛدِس کُنہِ تہِ پرٛٲنِس احساسس دباوِ ہمیشہٕ پننہِ زندگی، تہٕ ییٚمہِ قٕسمُک ورتاو تِمن چھُ تہٕ تِہنٛز زندگی چھِ تباہ گژھان۔ بہٕ چھَس تۄہہِ حوصلہٕ دِوان زِ جذباتن مُتعلق ہیٚچھِو زِ تِم گژھن تۄہہِ منٛز آسٕنۍ وٕچھنہٕ باپتھ، تہٕ مےٚ چھِ وۄمید زِ تُہنٛزِ زندگی منٛز یی بدلاو، تۄہہِ پزِ امِچ آفر ہُنٛد فٲیدٕ تُلُن۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔